والذین لا یدعون مع اللہ الہا آخر۔ گۄڈنیُک وصف چھُ یِمن، یِم چھِ نہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ دِوان ناد۔ یہِ سمجھتو بیورٕکیو مُسلمانو، یہِ سمجھتو میانیو ہمسایو، یہِ سمجھتو میانیو رشتہٕ دارو، یہِ سمجھتو میانیو احباب و اقاربو، یہِ سمجھتو میانیو جسمہٕ کیو انگو۔ أسۍ چھِ پانہٕ ؤنۍ نم تہٕ ماز۔ گۄڈنیُک وصف چھُ یِمن، یِم چھِی نہٕ رۄبس سۭتۍ بیٚیہِ کٲنٛسہِ ناد دِوان۔ یِم چھِ ناد لایان صرف تہٕ صرف ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ خۄشک سٲلی گژھِ، یِم چھِی نہٕ خۄشک سٲلی اندر تہِ مےٚ بغٲر کٲنٛسہِ منگن وٲلۍ بنان۔ پتہٕ کر پیٚیہِ روٗد، کر پیٚیہِ نہٕ روٗد، مگر مُسلمانس چھُ حُکم، ییٚلہِ خۄشک سٲلی گژھِ مٲدانس منٛز نیر، جمعہ دۄہ کر الٹہٕ پنٕنۍ اتھٕ، نمازِ استسقاہس منٛز کر الٹہٕ پنٕنۍ اتھٕ۔ روٗد کر پیٚیہِ، کر نہٕ پیٚیہِ، بٲرِش کر پیٚیہِ، کر نہٕ پیٚیہِ، شیٖن کر پیٚیہِ، کر نہٕ پیٚیہِ، مگر ژٕ کٔرۍ زِ یتھ ادبس منٛز، یتھ احترامس منٛز، عاجزی تہٕ انکسٲری منٛز پنُن پان پیش۔ ییٚلہِ ژادر آسی، ژادر کٔرۍ زِ دٔچھُن طرف کھوورِس طرفس، کھووُر طرف دٔچھنِس طرفس۔ اتے ؤنۍزٮ۪س الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، یفعل ما یرید۔ گۄڈٕ تعریف۔ امہِ تل کیٛاہ توٚر فکرِ؟ ییٚلہِ دعا آسہِ منٛگُن، گۄڈٕ گژھن کرٕنۍ رب العالمین سٕنٛدۍ تعریف، گۄڈٕ گژھن کرٕنۍ رب العالمین سٕنٛدۍ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یِتھ پٲٹھۍ رٹان پنٕنۍ دستہِ مبارک، بٲرشہِ خٲطرٕ دعا منٛگنہٕ وِزِ، الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، یفعل ما یرید۔ کران چھُکھ تی یہِ خۄش چھُے گژھان، مگر منگن وول چھُے بنان محمد رسول اللہ صلی اللہ علیہ۔ فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا، وعملا متقبلا، ورزقا واسعا، وشفاء من كل داء. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کُنِس کُن آچھم الحمدللہ، کُنِس کُن آچھم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ، یہِ گوٚو فضل و کرم الحمدللہ۔ گژھان تس کُن بہٕ آمُت اکھ قدم چھُس۔ گژھان تس کُن بہٕ آمُت اکھ قدم چھُس۔ یِوان چھُم 10 قدم الحمدللہ، یِوان چھُم 10 قدم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ محمد مصطفیٰ ہادی مےٚ دیُتنم، محمد مصطفیٰ ہادی مےٚ دیُتنم۔ یہِ مِنت تھٲونم الحمدللہ، یہِ مِنت تھٲونم الحمدللہ۔ پنُن جود و سخا ہاوان چھُ ہر دم، پنُن جود و سخا ہاوان چھُ ہر دم۔ بران میونُے ہلم الحمدللہ، بران میونُے ہلم الحمدللہ۔ دِوان سُے چھُم مسرت شادمٲنی، دِوان سُے چھُم مسرت شادمٲنی۔ نِوان سُے رنج و غم الحمدللہ۔ نِوان سُے رنج و غم، الحمدللہ۔ حمد پرنُے دعا افضل چھُ خالد۔ حمد پرنُے دعا افضل چھُ خالد۔ پران گژھ دم بدم الحمدللہ۔ پران گژھ دم بدم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ کُنِس کُن آچھم الحمدللہ۔ مجلس اندر چھِ بنفس نفیس تشریف فرما برادرم محترم نادم ضلع، صدر تحصیل جمعیت اہل حدیث ضلع اسلام آباد و تحصیل بجبہارا، مرکزی جمعیتٕکۍ اکھ دیرینہٕ خادم تہٕ دیرینہٕ ذمہ دار برادرم محترم اعجاز احمد شاہ صٲب حفظہ اللہ، دیگر ذمہ داران تحصیل و حلقہ جمعیت، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن سۭتۍ ٲسِن درود و رحمت، درود و عظمت بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین گوٚو بیٚیہِ اکہِ پھِرِ مہربان۔ دینی پروگرامن ہُنٛد سلسلہٕ چھُ کنٹینیوسلی تسلسل سان جٲری، یتھ رفتارس بخشن دوام تہٕ ہمیشگی پروردگار۔ یِمن لحظات و لمحاتن کٔرِن پنٕنۍ رٲچھ تہٕ پنٕنۍ حفاظت پروردگار۔ یِم یِمن مجلسن ہٕنٛز رونق چھِ، تۄہہِ حسین و جمیل چہرہ، اسہِ سارنٕے کٔرِن یِمن مجلسن ہُنٛد فیض، اجر و ثواب عطا ذات پاک حضرت اللہ جل جلالہ جل شانہ۔ اسہِ سارنٕے ہُنٛد چھُ مانُن، زانُن تہٕ ایمان۔ أکِس نیکی کُن رغبت آسُن چھُنہٕ پنُن کمال، یہِ چھُ اللہ بزرگ و برتر سُنٛد احسان، فضل۔ کیازِ بندٕ چھُ جسمٲنی طور تہِ کمزور، عقلی طور تہِ کمزور، ہر سطحس پٮ۪ٹھ کمزور، یوٚت تام نہٕ پنُن مدد تھایہِ شٲمِل ذات پاک حضرت اللہ جل جلالہ جل شانہ۔ اوے ہیٚچھنٲوِکھ، ییٚلہِ تُہۍ مسجد منٛز أژِو، یُتھ نہٕ تۄہہِ گھمنڈ تہٕ تکبر آسہِ۔ بہٕ گوس رۄب سٕنٛدِس آلوس وفادار و وفاشار، بہٕ گوس رۄب سٕنٛدِس آلوس لبیک کران۔ فرمووُکھ، یُتھُے تُہۍ رۄب سٕنٛدِس آلوس دِیِو وفادٲری ہُنٛد عملی ثبوت، یُتھُے تُہۍ مسجد منٛز أژِو، گۄڈٕ کٔرۍزیو اعتراف، بسم اللہ۔ دٔچھُن کھۄر ژاننہٕ وِزِ ؤنۍزیوس، مےٚ بوٗز یہِ آلو، حی علی الصلاۃ، حی علی الفلاح۔ مےٚ بوٗز اللہ اکبر، اللہ اکبر۔ مےٚ بوٗز یہِ اسلٲمی شعار، مےٚ بوٗز یہِ اذان، مےٚ بوٗز یہِ آلو۔ بہٕ گوس بے وضو ٲسِتھ باوضو پنُن پان کران پیش۔ مےٚ دیُت زبٲنۍ تہِ جواب، وۄنۍ چھُس بہٕ عملی طور جواب دِنہٕ خٲطرٕ آمُت چٲنِس گرس کُن، مگر اندر اژان اژان چھُسے بہٕ اعتراف کران، بسم اللہ، یہِ قدم تُل مےٚ چانہِ نامہِ مبارکہٕ سۭتۍ، چانہِ یژھنہٕ سۭتۍ، چانہِ فضلہٕ سۭتۍ، چانہِ کرمہٕ سۭتۍ۔ مگر ییٚمۍ بہٕ یہِ ہیٚچھنووُس، اتھ آلوس دِزِ عملی ثبوت۔ سُہ چھُ کائناتُک محسن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِموٕے کٔر مےٚ باوتھ، اذا سمعتم المؤذن فقولوا مثل ما يقول۔ اے میانہِ اُمتی، ییٚلہِ یہِ آلو بوزکھ، بٲنگ آسہِ مسجد منٛز کران، اللہ اکبر، اللہ اکبر۔ ژٕ ییٚلہِ یہِ بوزکھ، ژٕ کیٛاہ کرکھ؟ اذا سمعتم المؤذن فقولوا مثل ما یقول۔ ییٚلہِ یہِ آلو بوزکھ، ژٕ تہِ دۄہرٲوزِ تِمے الفاظ، یِم الفاظ رب العالمین سُنٛد بندٕ چھُ مایکہِ پٮ۪ٹھ مسجد اندر دۄہراوان، ژٕ تہِ دیٖزٮ۪س وتہِ پکان پکان جواب، گرِ جواب۔ مولوی صٲب، یہِ جواب زن دِمو نہٕ، أسۍ کیٛاہ کرو؟ اگر نہٕ دِمو، ضروٗری چھا؟ سورہ حج چھُ پرُن۔ کیٛاہ چھُ پرُن؟ سورہ حج۔ رب فرماوان، ومن يعظم شعائر الله۔ پارٕ بوٗزِو میٲنۍ گوٚبرۍ، میٲنۍ عزیٖز بُزرگو، آسہِ بڑٮ۪ن بڑٮ۪ن نِش بوٗزمُت، یِم میٲنۍ پٲٹھۍ طالبِ علم چھِ، تِم تھٲیزیو توجہ۔ فرمان، ومن يعظم شعائر الله، یُس تعظیٖم کرِ رب العالمین سٕنٛزن یِمن نِشٲنِین، یِمن شعائرن، یہِ کُس کرِ یہِ تعظیٖم؟ فرمان، فإنها من تقوى القلوب۔ اگر تۄہہِ وٕچھُن آسہِ کٔمۍ سٕنٛدِس دِلس اندر چھُ تقویٰ، کٔمۍ سٕنٛدِس دِلس اندر چھُ، کیازِ تقوہٕچ اصل جاے کۄس چھِ؟ دِل۔ اگر تۄہہِ وٕچھُن آسہِ کٔمۍ سُنٛد دِل چھُ تقویٰ سۭتۍ منور تہٕ مُزین، فرمووُکھ، سُہ آسہِ وۄنۍ کران رب العالمین سٕنٛدٮ۪ن یِمن شعائرن تعظیٖم، یِمن شعائرن۔ علماء چھِ دپان، یِمو منٛز چھِ بانگ تہِ اکھ۔ مسلمان آسن نہٕ بانگ بوٗزِتھ شور لاگان، مسلمان آسن بانگ بوٗزِتھ بانگہِ ہٕنٛدِس آلوس دِوان جواب۔ یِم آسن کران، اللہ اکبر، اللہ اکبر۔ واپس کیٛاہ دِیَکھ پروردگار؟ یِمو کوٚر تعظیٖم۔ اکھ لیکھن متقی، اکھ لیکھن پرہیزگار، بیٚیہِ کیٛاہ دِیَکھ؟ ییٚلہِ ژےٚ اتھ رۄب سٕنٛدِس شعائرس کوٚرُتھ تعظیٖم، امہِ پتہٕ ہیٚچھنووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جواب ییٚلہِ دیُتُتھ بٲنگۍ سٕنٛزِ بانگہِ، حی علی الصلاۃ، حی علی الفلاح وِزِ پوٚرُتھ، لا حول ولا قوة الا باللہ۔ یِمن الفاظن اگر أسۍ معنی تہِ زاننٕچ کوٗشش کرو، واریاہ اطمینان چھُ میلان، واریاہ چاشنی چھِ میلان، واریاہ لطافت چھِ میلان۔ معنی گوٚو، بٲنگ چھُ ونان، حی علی الصلاۃ، حی علی الفلاح۔ ژٕ ہسا چھُکھ کامیٲبی ہٕنٛدِس تلاشس اندر، مگر بہٕ بٲنگ چھُسی پانٛژن وقتن دِوان ناد۔ اگر ژےٚ کامیٲبی چھے عملی طور ضروٗرت، تیٚلہِ بٔنۍ زِ یتھ آلوس لبیک کرن وول۔ ییٚلہِ یہِ آلو ژٕ وفادٲری منٛز کرکھ پیش، ضروٗر دی کامیٲبی تہٕ کامرٲنی پروردگار۔ گژھکھ نہٕ از یتھ جماعتس مہربان، ونن والٮ۪ن مہربان، بوزن والٮ۪ن مہربان۔ از کرِہن یہِ سورُے قوم انفرٲدی طور تہِ کامیاب، اجتمٲعی طور تہِ کامیاب۔ یِم أمۍ حاجات ہٮ۪تھ چھِ آمٕتۍ، پنٕنۍ پنٕنۍ تِم سٲری حاجات کر یہِ مجلس برخاست گژھنہٕ برونٛٹھٕے روا۔ یِم أسۍ بٮ۪مارِ ہٮ۪تھ چھِ آمٕتۍ، یہِ مجلس برخاست گژھنہٕ برونٛٹھٕے کر سانٮ۪ن أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا، ییٚمہِ غمہٕ کٮ۪ن بیمارن شفا، تمام مرد و زن بیمارن شفا، تمام نوجوان بیمارن شفا، تمام بچہِ بیمارن شفا، یِم زانوکھ تِمن تہِ شفا، یِم نہٕ زانوکھ تِمن تہِ شفا، یِم ہسپتالن اندر آہ بکا کرن عرشہِ والہِ، تِمن تہِ کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین یا رب العالمین۔ مگر یہِ جواب دِنہٕ وول چھُس ونان، پروردگارا، نہ بنہٕ ہا جواب دِنہٕ وول تہٕ نہ بنہٕ ہا نماز پرن وول۔ لا حول ولا قوة الا باللہ۔ نہ چھُم اتھ بانگہِ احاطہٕ کرنُک طاقت، نہ چھُم مسجد کُن قدم تُلنُک توٚتام طاقت، الا باللہ، یوٚتام نہٕ مہربان گوم ذاتِ پاکہِ حضرت اللہ، یوٚتام نہٕ ژےٚ کھوٗلتھم سیٖنہٕ، 70% مسلمان تہِ وٕنکیٚنس، بلکہِ اگر برونٛہٕے پہم پکو، 60% مسلمان وٕنکیٚنس، یِم یہِ آلو بوٗزِتھ تہِ پننِس مست مدہوشی اندر چھِ پنٕنۍ لمحات گُزاران۔ یِمن نہٕ مسجد منٛز یِنُک چھُ توفیق۔ وۄنۍ یُس آو، أمِس ووٚنُکھ، یُتھ نہٕ گمنڈ گژھِ، یُتھ نہٕ تکبر گژھِ، یُتھ نہٕ گوٚو ژےٚ وارٕ دِکھ، یُتھ نہٕ نٮ۪بر نیٖرِتھ دپکھ، یہِ چھُ میون کمال۔ وۄنۍ زٮ۪س بسم اللہ والصلاة والسلام علی رسول اللہ۔ چانہِ نامہِ مبارکہٕ سۭتۍ چھُس پنُن دٔچھُن کھۄر ژانان مسجد اندر، مگر ییٚمۍ یہِ ہیٚچھنووُس، اژان اژان ژٲنۍ زِ دٔچھُن کھۄر، سُہ چھُے میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا چھِ سی نہٕ اژان اژان تہِ مٔشراوان پنُن محسن محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ سی مسجد اژان اژان کران زارٕ پار، پنٕنۍ رحمت کر نازل، پنٕنۍ سلامتی کر عطا میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ۔ مگر یُس یہِ اندر اژن وول چھُ، یہِ چھُ کران اعتراف، بیورُک چھا، یہِ خۄشرُے کلانُک چھا، یہِ چِنہِ گُنڈُک چھا، یہِ کنٮ۪ل ونُک چھا، یہِ ویٖریُک چھا، یہِ کھِرمُک چھا، یہِ اڈلچھُک چھا، سِرگۄفاریُک چھا، یہِ بانڈرپوریُک چھا، یہِ ییٚمہِ گامُک چھُ تہٕ تَمہِ گامُک، مہدِ پٮ۪ٹھ ییٖتن کانٛہہ یا کھِرمہٕ پٮ۪ٹھ ییٖتن کانٛہہ، سِرہن پٮ۪ٹھ ییٖتن کانٛہہ، ییٚمہِ علاقہٕ پٮ۪ٹھ اگر مےٚ کانٛہہ مشرف گژھِ تہٕ مےٚ کٔرۍزیو معاف۔ أسۍ سٲری چھِ اندر اژان، اعتراف کران، اَسہِ چھُ غلط گوٚمُت، اَسہِ چھِ قصوٗر گٔمٕتۍ، اَسہِ چھِ خطا گٔمٕتۍ، اَسہِ چھِ معصیت گٔمٕژ، اَسہِ چھِ نافرمٲنی گٔمٕژ۔ اندر اژان اژان چھِ أسۍ کران زارٕ پار، واغفر لذنوبی، اے ییٚمِس گۄناہگار بندٕ سٕنٛدِ گۄناہ زانن والہِ پروردگار، اندر اژان اژان چھِ أسۍ کران زارٕ پار، میانٮ۪ن گۄناہن کٔرۍزِ مغفرت، میٲنۍ گۄناہ کٔرۍزِ معاف، میانٮ۪ن عیبن کٔرۍزِ ستر پوشی عرشہِ والیا۔ وۄنۍ اگر اکہِ اکہِ باوے، اتہِ چھُ بوٚڑ دفتر ونن وٲلِس تہِ، تہٕ اتہِ چھُ بوٚڑ دفتر۔ لُکن ہٕنٛدِس دفترس اگر کھولو، سُہ ہیٚکہِ ورقہٕ پھِرِ پھِرِ اندس پٮ۪ٹھ وٲتِتھ، مگر میانٮ۪ن گۄناہن ہُنٛد دفتر واتہِ نہٕ اندس پٮ۪ٹھ۔ مےٚ چھِ 30 ؤری گٔمٕتۍ غلط کران، مےٚ چھِ 40 ؤری وٲتمٕتۍ غلط کران، مےٚ چھِ 50 ؤری گٔمٕتۍ غلط کران۔ میون وُچھُن چھُ غلط، میون بوزُن چھُ غلط، میون کھیوٚن چھُ غلط، میون چیوٚن چھُ غلط، میٲنۍ جوٲنی چھِ غلط، میون بُڑھاپا چھُ غلط، میون زینُن چھُ غلط، میون مینُن چھُ غلط، میون تولُن چھُ غلط، میون خرچاوُن چھُ غلط، میٲنۍ خاندٲرِنۍ چھِ غلط، میٲنۍ انفرادی زندگی چھِ غلط، میٲنۍ اجتماعی زندگی چھِ غلط۔ بہٕ چھُس کران زارٕ پار، دپان چھِس، یا الٰہ ران مغفرت کر، اے خدائے ذوالجلال۔ یِہوٚے چھُ مقصد۔ ییٚتہِ آسہِ نہٕ کٲنٛسہِ تنقیٖد، تنقیٖص، تحقیٖر تہٕ تذلیٖل۔ ییٚتہِ آسہِ پننٮ۪ن گۄناہن ہُنٛد اعتراف۔ آے الٰہ ران مغفرت کر، اے خدائے ذوالجلال، رحمتس پننِس مُتر بر، اے خدائے ذوالجلال۔ لُکھ آسن حمامس پٮ۪ٹھ بِہِتھ، لُکھ آسن کمل ترٲیِتھ، لُکھ آسن تٔکیس سۭتۍ بِہِتھ۔ اسہِ کٔر ییٚتھٮ۪نس سردی تہِ برداش، اسہِ کٔر ییٚتھٮ۪نس تنگی تہِ برداش، اسہِ کٔر ییٚتھٮ۪نس بیٚیہِ کانٛہہ چیٖز تہِ برداش، مگر کمہِ موٗجوٗب؟ رحمتس پننِس مُتر بر، اے خدائے ذوالجلال۔ کیازِ؟ زون ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دری۔ قدمے قدمس پٮ۪ٹھ چھُ اَسہِ غلط گوٚمُت۔ زون ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دریغ۔ مگر از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال، از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ وُنیُک تام کوٚرا پوٚز توبہٕ یا نہ کوٚرا؟ مگر از چھِ جامع اہل حدیث بیورس اندر أسۍ کران اعتراف۔ ونان چھِ، آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ أزکہِ بعد دِمو بانگہِ عملی طور تہِ جواب۔ مسجد منٛز پرو نماز، نہ کرو انفرادی طور گۄناہ، نہ کرو اجتماعی طور گۄناہ، نہ کرو غیبت، نہ کھٮ۪مو چُغل کٲنٛسہِ ہٕنٛز، نہ کرو لۄکٕٹۍ گۄناہ، نہ کرو بٔڑۍ گۄناہ، نہ کرو أسۍ انفرادی طور نافرمانی، نہ کرو اجتماعی طور نافرمانی۔ وعدٕ چھی کران، أزکہِ بعد بنہوے فرما بردار، أزکہِ بعد بنہوے اطاعت گزار، انشاءاللہ۔ أسۍ چھِ ونان، آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ مگر پٔتمِس کیٛاہ بنہِ؟ کاز گۄناہن ہُنٛد گوٚمُت شر، اے خدائے ذوالجلال، کاز گۄناہن ہُنٛد گوٚمُت شر، اے خدائے ذوالجلال۔ کیٛازِ؟ اسہِ چھِ شیٚش بوزنٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مےٚ ہیوٗ گۄناہ گار، ییٚلہِ ژےٚ ہیوٗ گۄناہ گار پنٕنۍ گۄناہ ہٮ۪تھ چھُ یِوان رب العالمین سٕنٛدِ دربار، رب چھُنہٕ گۄناہ گارس دکہٕ دِوان۔ ژٕ ہیٚککھ دکہٕ دِتھ مےٚ، بہٕ ہیٚکے ژےٚ کمزور کردار پیش کٔرِتھ، مگر ییٚلہِ مےٚ ہیوٗ گۄناہ گار تہِ چھُ رب سٕنٛدِ دربار یِوان، چھو پتہ، مثال دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلم کتاب التوبہ کہِ حوالہٕ فرمووُکھ، یہِ چھُ اکھ مسافر اکھ۔ مسافرس چھُ اوٗنٹ سۭتۍ۔ اوٗنٹس پٮ۪ٹھ چھُ أمِس پنُن پلو بخچہِ تہِ، کٲشُر چھُس بہٕ ونان، پلو بخچہِ، کھٮ۪ن چٮ۪ن، سفرٕکۍ تمام ضروٗریات۔ سفر چھُ زیوٗٹھ، 100 میٖل، 200 میٖل۔ یہِ چھُ پکان، 50 میٖل کٔڑنا، 60 میٖل کٔڑنا، 70 میٖل کٔڑنا، تھکاوٹ گٔے۔ یہِ بیوٗٹھ أکِس کُلِس تل۔ دوٚپُن، "ہلا کڑو تھکا، کینٛژھا کرو ریفریشمنٹ، امہِ پتہٕ نیرو سفرس۔" یُتھُے بیوٗٹھ، کھٮ۪ن چٮ۪ن کوٚرنا یا نہ کوٚرنا، تتہِ چھُنہٕ لیکھِتھ۔ اما آرام آو، گنٹہٕ گوٚو آرام، 1.5 گنٹہٕ گوٚو آرام، 1.5 گنٹہٕ گوٚو آرام۔ یہِ گوٚو امہِ پتہٕ بیدار۔ دوٚپُن، "وۄنۍ ژٔج تھکاوٹ۔ 60 میٖل، 70 میٖل، 50 میٖل، 40 میٖل، 30 میٖل کٔڑۍ، وۄنۍ ژٔج تھکاوٹ۔ وۄنۍ گوٚو جسم بیٚیہِ چاکہٕ چوبن، وۄنۍ نیرو بیٚیہِ سفرس۔" یُتھُے أمۍ أچھ کھوجہِ، کاڈ کشا کوٚرُن، دوٚپُن، "وۄنۍ نیرو سفرس۔" یہِ چھُ نظرہ دِوان، مگر سوٲرۍ چھَنہٕ اَتہِ۔ سوٲرۍ چھِ رٲمٕژ، سوٲرۍ چھِ ژٔجمٕژ۔ یہِ چھُ سونٛچان، سفر چھُ زیوٗٹھ، کھٮ۪ن چٮ۪ن چھُ أتھۍ پٮ۪ٹھ، پلو پوشاک چھُ أتھۍ پٮ۪ٹھ۔ سوارِ بغٲر اگر بہٕ سفر کرٕ شروع، یہِ چھُ میانہِ خٲطرٕ ہلاکت۔ بہٕ ہٮ۪کہٕ نہٕ زِندٕ روٗزِتھ۔ گوٚبرا، موبایل تھاو بنٛد۔ مثلاً، ییٚتہِ چھُ میٖڈیا، یہِ کرِ پتہٕ پانے انشاءاللہ۔ دپان، أمۍ سوٗنٛچ، نہ، سفر ہٮ۪کہٕ نہٕ بہٕ سوارِ بغٲر طے کٔرِتھ۔ أمۍ کٔر کٲم، أمۍ دوٚپ، "وۄنۍ چھُ مےٚ مرنُے، مگر وۄنۍ کیٛازِ کرٕ بہٕ پننِس پانس سختی، وۄنۍ کیٛازِ پکہٕ بہٕ برونٛٹھ، مرٕ تہٕ ییٚتھی، ترٛاو سا بیٚیہِ پانہٕ آرام۔ کٔژ دۄہ آسہِ نی، کٔژ ژیٖہہ آسہِ نی، کٔژ لمحہ آسہِ نی، کیٛازِ سوٲرۍ رٲو، یہِ چھُ بے آب و گیاہ، یہِ چھُ ویران جایا، یہِ چھُ غیر آباد جایا۔" فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ ترٛوو آرام دوبارہ۔ وۄنۍ گوٚو یہِ دوبارہ آرام ترٛاونہٕ پتہٕ بیدار۔ گنٹہٕ بعد گوٚوا، 1.5 گنٹہٕ بعد گوٚوا، کر گوٚو بیدار؟ أمِس کیٛاہ چھُ خیال؟ مےٚ چھُ مرُن، بہٕ ہٮ۪کہٕ نہٕ سفر جٲری تھٲیِتھ۔ ییٚلہِ بیدار گوٚو، أچھ کھوجن، أمۍ لٔب سوٲرۍ پانس برونٛٹھ کنہِ، مع ساز و سامان، مع ساز و، یہِ کینٛژھا اتھ پٮ۪ٹھ تہِ موجود، یہِ اوٗنٹِنۍ چھِ برونٛٹھ کنہِ۔ یہِ گوٚو خۄش۔ دوٚپُن، شُکر بنے میانیو ربا۔ اللهم أنت عبدي وأنا ربك۔ شُکر بنے، ژٕ چھُکھ میون بندٕ تہٕ بہٕ چھُس چون رب۔ أمِس کیٛاہ اوس وَنان؟ شُکر بنے، ژٕ چھُکھ میون رب تہٕ بہٕ چھُس چون بندٕ۔ فرماوان، أمِس تٔج نہٕ خوشی اندر، یِم الفاظٕے تُل تراوس اندر پیش کرٕنۍ۔ أمۍ ووٚن، شُکر بنے، اللهم أنت عبدي وأنا ربك۔ شُکر بنے، ژٕ چھُکھ میون بندٕ تہٕ بہٕ چھُس چون رب۔ فرماوان، ییٖژاہ أمِس خوشی گٔے، امہِ کھۄتہٕ زیادٕ خۄش چھُ گژھان، ییٚلہِ گۄناہگار بندٕ چھُ یِوان تہٕ ناد چھُ لایان، پروردگارا، رب اغفر لي وتب علي إنك أنت التواب الرحيم۔ ییٚلہِ مےٚ ہیوٗ گۄناہگار بندٕ یِوان تہٕ اعلان کران، أستغفر الله تعالى ربي من كل ذنب وأتوب إليه۔ مقصد چھُ یہِ تہِ حُکم۔ أسۍ کرو وعدٕ، سٲری مُسلمان، بلا لحاظ مسلک و جماعت۔ ییٚلہِ أسۍ توبہٕ کرو، پتہٕ چھُ رب فرماوان، تیٚلہِ بوز میٲنۍ بشارت۔ یِم میٲنۍ بندٕ چھِ، تِم چھِ نہٕ کران یِم گۄناہ۔ وَلہٕ سا بوز۔ سورہ فرقان کھول، لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر۔ کھول سا سورہ فرقان۔ رب چھُ زیوٗٹھ فہرست ونان۔ فرمان، والذين لا يدعون مع الله إلها آخر۔ گۄڈنیُک صفت چھُ بیورٕ کِس مُسلمانس۔ دٔپِو انشاءاللہ۔ گۄڈنیُک صفت چھُ دٔچھِنۍ پٲرۍ کِس مُسلمانس۔ گۄڈنیُک صفت چھُ عرب عجمہٕ کِس مُسلمانس۔ یِم پزے چھِ أمِس رب العالمین سٕنٛدۍ بندٕ۔ پروردگار، اسہِ تہِ لیکھ زِ از پننٮ۪ن بندن اندر، پننٮ۪ن وفادارن اندر، پننٮ۪ن وفا شعارن اندر۔ ربن کوٚرُکھ آلو، دوٚپُن، یِم گٔے عباد الرحمان، یِم گٔے رحمان پروردگار سٕنٛدۍ بندٕ۔ چھو پتہ یِم کیٛاہ چھِ کران؟ والذين لا يدعون مع الله إلها آخر۔ گۄڈنیُک وصف چھُ یِمن، یِم چھِ نہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ دِوان ناد۔ یہِ سمجھتو بیورٕ کیو مُسلمانو۔ یہِ سمجھتو میانیو ہمسایو، یہِ سمجھتو میانیو رشتہٕ دارو، یہِ سمجھتو میانیو احباب و اقاربو، یہِ سمجھتو میانیو جسمہٕ کیو انگو۔ أسۍ چھِ پانہٕ ؤنۍ نمتہٕ ماز۔ گۄڈنیُک وصف چھُ یِمن، یِم چھِ نہٕ رۄبس سۭتۍ بیٚیہِ کٲنٛسہِ ناد دِوان۔ یِم چھِ ناد لایان صرف تہٕ صرف ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ خۄشک سٲلی گژھِ، یِم چھِ نہٕ خۄشک سٲلی اندر تہِ مےٚ بغٲر کٲنٛسہِ منگن وٲلۍ بنان۔ پتہٕ کر پیٚیہِ روٗد، کر پیٚیہِ نہٕ روٗد، مگر مُسلمانس چھُ حُکم، ییٚلہِ خۄشک سٲلی گژھِ مٲدانس منٛز نیر، جمعہ دۄہ کر الٹہٕ پنٕنۍ اتھٕ، نمازِ استسقاہس منٛز کر الٹہٕ پنٕنۍ اتھٕ، روٗد کر پیٚیہِ، کر نہٕ پیٚیہِ، بٲرِش کر پیٚیہِ، کر نہٕ پیٚیہِ، شیٖن کر پیٚیہِ، کر نہٕ پیٚیہِ، مگر ژٕ کٔرۍ زِ یتھ ادبس منٛز، یتھ احترامس منٛز، عاجزی تہٕ انکسٲری منٛز پنُن پان پیش۔ ییٚلہِ ژادر آسی، ژادر کٔرۍ زِ دٔچھُن طرف کھوورِس طرفس، کھووُر طرف دٔچھنِس طرفس۔ اتے ؤنۍزٮ۪س، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، يفعل ما يريد۔ گۄڈٕ تعریف۔ امہِ تل کیٛاہ توٚر فکرِ؟ ییٚلہِ دعا آسہِ منٛگُن، گۄڈٕ گژھن کرٕنۍ رب العالمین سٕنٛدۍ تعریف، گۄڈٕ گژھن کرٕنۍ رب العالمین سٕنٛدۍ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یِتھ پٲٹھۍ رٹان پنٕنۍ دستہِ مبارک، بارشہِ خٲطرٕ دعا منٛگنہٕ وِزِ، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، يفعل ما يريد۔ کران چھُکھ تی یہِ خۄش چھُے گژھان، مگر منگن وول چھُے بنان محمد رسول اللہ صلی اللہ علیہ۔ سورہ قصص چھُ کھولُن، سورہ قصص۔ ییٚلہِ نا میٲنۍ گوٚبرۍ تھاوان یاد، ییٚلہِ نا واریاہ سفر طے کٔرِتھ ووت، حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ مصر پٮ۪ٹھ درٛاو، ووت مدین۔ کوٚت ووت؟ مدین ییٚلہِ ووت، اتہِ چھُس نہٕ کُنے جایہِ ڈیرٕ۔ ییٚتہِ اوسُس ووٚنمُت، فرعونن کٔر ژےٚ متعلق ژۄے، ژےٚ چھُتھ تِہُنٛد اکھ شخص مورمُت، لہذا ژٕ یِکھ نہٕ زِندٕ ترٛاونہٕ۔ لہذا چھُس یہِ بہٕ خٲر خواہ، ژٕ نیر۔ یہِ درٛاو، ییٚلہِ یہِ مصر پٮ۪ٹھ پوٚک پیدل، ووت کوٚت؟ مدین۔ مدین بیوٗٹھ أکِس کُلِس تل۔ اَتے ووٚننس، "رب انی لما انزلت الی من خیر فقیر۔" گۄڈٕنیُک وصف چھُ میانٮ۪ن بندن، یِم چھِنہٕ مےٚ بغٲر بیٚیہِ کٲنٛسہِ ناد دِوان۔ یِم چھِ وَنان، "بحقِ فلاں، بحقِ فلاں، بحقِ فلاں۔" یِم چھِنہٕ وَنان بیٚیہِ کٲنٛسہِ باسی فریاد۔ موسیٰ علیہ الصلوۃ والسلام کیٛاہ چھُ وَنان؟ "رب انی لما انزلت الی من خیر فقیر۔" وٕنکیٚس چھُ کُلِس تل کنہِ زارٕ پارٕ کران موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ یہِ کینٛژھا مےٚ سوزکھ تمہِ خٲطرٕ چھُ یہِ فقیٖر حضرت موسیٰ علیہ الصلوۃ والسلام۔ فقیٖر ووٚنُس پننہِ دربارٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ والذین لا یدعون مع اللہ الہا آخر، یِم چھِنہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ معبوٗدس ناد دِوان۔ امہِ پتہٕ، ولا یقتلون النفس التی حرم اللہ الا بالحق، یِم چھِنہٕ ناحق کٲنٛسہِ قتل کران۔ اگر یِمن اللہ تعالیٰ ہن آسہِ پٔزۍ پٲٹھۍ اقتدار دیُتمُت، تیٚلہِ تہِ چھِ یِم تِمنٕے کران یِم اسلامن دِتۍ جٲیز قرار۔ سۄ تہِ چھِ سۄ صورتحال، یۄس صورتحال چھِ گژھان ناگزیر حالاتن اندر پیش۔ اوور آل چھُ اسلام انسانیتس بچاونہٕ خٲطرٕ کران پروگرام پیش۔ اوور آل چھُ اسلام ونان، لا اکراہ فی الدین قد تبین الرشد من الغی۔ اوور آل چھُ اسلام ونان، انہ من قتل نفسا بغیر نفس او فساد فی الارض فکأنما قتل الناس جمیعا۔ ییٚمۍ کانٛہہ ہنٛگہٕ منٛگہٕ قتل کوٚر، نہ آسہِ تٔمۍ کانٛہہ قتل کوٚرمُت، نہ آسہِ تٔمۍ فساد کوٚرمُت بپا رویہِ زٔمیٖنس پٮ۪ٹھ، ییٚمۍ یُتھ ہیوٗ بے گۄناہ قتل کوٚر، فکأنما قتل الناس جمیعا، سُہ چھُ یُتھُے زن کٔرٕن سٲرٕے انسٲنیت قتل۔ ومن احیاها فکأنما احیا الناس جمیعا، ییٚمۍ اکھ بے گۄناہ بچو، تٔمۍ بچٲو سٲرٕے انسٲنیت، تٔمۍ بچٲو سٲرٕے۔ یِم چھی نہٕ مےٚ بغٲر بیٚیہِ کٲنٛسہِ ناد دِوان مےٚ سۭتۍ، نہ چھِ یِم بے گۄناہن قتل کران الا بالحق، صرف تِمن یِمن اسلامن جٲیز چھُ دیُتمُت ییٚلہِ سۄ سچویشن گژھِ۔ ولا یزنون، نہ چھِ یِم بدکٲری کران یا رسول اللہ۔ ومن یفعل ذلک یلق اثاما، یُس یِم ترٛےٚ گۄناہ کرِ، یاد تھٲیِو، اکھ کرِ شرک باللہ، بیٚیہِ کرِ ناحق قتل، بیٚیہِ کرِ بدکٲری۔ رب فرماوان، ومن یفعل ذلک یلق اثاما، ییٚمۍ یِم گۄناہ کٔرۍ، یِمن گۄناہن ہُنٛد وبال تہٕ وِزُر چھُس پانسٕے۔ یضاعف لہ العذاب یوم القیامۃ، أمِس یی ہُراونہٕ عذاب قیامت دۄہ۔ ویخلد فیہ مہانا، یہِ روزِ ہمیشہِ اتھ عذابس اندر رسوٲیی منٛز، خجل خوٲری منٛز، یہِ روزِ ہمیشہِ پتھر پیٚمتٮ۪ن منٛز، یہِ روزِ ہمیشہِ ذلیل و خوار انسانن منٛز۔ رۄبا یتھ جماعتس نجات، رۄبا سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات، پروردگارا خجل خوٲری نِش نجات، آخرت چہِ رسوٲیی نِش نجات، دُنیٲوی بے عزتی نِش نجات، دُنیٲوی لاچٲری نِش نجات، دُنیٲوی پتھر پٮ۪نہٕ نِش نجات۔ آمین یا رب العالمین۔ یِم ترٛےٚ گۄناہ یاد تھٲیِو۔ رب فرماوان، مگر یُس یِم ترٛےٚ گۄناہ گوٚو جہالیتس منٛز کران، یاد تھٲیِو، پتہ ٲسٕس، أمۍ چھُ شرک کوٚرمُت، أمِس چھُ گوٚمُت، یا رسول، أسۍ حض آیہِ فریٲدی، تۄہہِ سوا کس ونو پنٕنۍ دٲدی۔ أمۍ چھُ دیُتمُت غٲرس رۄبس سۭتۍ ناد۔ غٲر دٔپِتھ گوٚو نہٕ، یُتھ نہٕ تۄہہِ خیال گژھِوٕ، غٲر دٔپِتھ گوٚو غٲر مسلم، غٲر دٔپِتھ گوٚو رۄبس بغٲر بیٚیہِ کانٛہہ، رۄبس بغٲر۔ ییٚلہِ نہ تۄہہِ وَنیٛاو تٔمۍ صحابین، کیٛاہ وَنیٛاو؟ فرمان، ما شاء اللہ و شئت، یہِ تُہۍ یژھِو، یہِ رۄب یژھِ، یاد تھٲیِو، بیورٕکۍ مُسلمان، یہِ سمجھِو، یہِ چھُ عقیٖدٕچ کتھ۔ فرماوان، یہِ رۄب یژھِ، یہِ تُہۍ یژھِو یا رسول اللہ صلی اللہ علیہ وسلم۔ بظٲہِر چھنہٕ یہِ بٔڑ کتھ وٕنکٮ۪ن کِس دورس اندر کینٛہہ۔ از چھِ تہِ تہِ ونان، اللہ تعالیٰ چھُ بہتر۔ اکھ زمانہٕ اوس، ییٚلہِ شرک کرنس ٲسۍ کھوژان، ییٚلہِ رۄبس بغٲر بیٚیہِ کٲنٛسہِ ناد دِنس ٲسۍ کھوژان۔ از چھُ تیُتھ غٲرت گوٚمُت، از چھُ شرکس یِوان پیٖڈِس پٮ۪ٹھ دٔلیٖل دِنہٕ۔ دٔلیٖل چھا یِوان دِنہٕ؟ از چھِ غٲر خۄداین منٛگنس یِوان قرآنِ مجیٖد منٛز تاویٖل کڑنہٕ، حدیث مبارکس تاویٖل کڑنہٕ۔ اور یُس عقیٖدُک اصلاح کرنہٕ خٲطرٕ چھُ نیران، تٔمِس چھُ یِوان الزام لگاونہٕ، یہِ گوٚو گُستاخ۔ یہِ گوٚو انا للہ و انا الیہ۔ ییٚلہِ یہِ حالت ٲس، قرآنِ مجیٖد آسہِ یِوان تاویٖلس منٛز کرنہٕ، تحریٖفس منٛز کرنہٕ، لفظ تھٲیزیو یاد، قرآنِ مجیٖد کٮ۪ن آیاتن آسہِ معنی یِوان بدلاونہٕ، مفہوٗم یِوان بدلاونہٕ، تفسیٖر یِوان بدلاونہٕ، حدیث مبارکن ہُنٛد مفہوٗم آسہِ یِوان تبدیٖل کرنہٕ پننیو اغراضو موٗجوٗب، یِم گٔے قیامتٕکۍ آثار۔ فرمووُکھ، یتقارب الزمان وینقص العمل ویظہر الجہل۔ قیامتہٕ کٮ۪ن آثارن منٛز چھُ اکھ اثر یہِ تہِ، تتہِ گژھِ وۄنۍ جہل عام۔ اس سے بڑھ کر کوئی جہالت نہیں ہے۔ جب اللہ کے اس گھر میں، اللہ کے اس عظیم گھر میں شرک کو قرآن سے دلیل دے کر مذموم کوشش کی جائے گی، مذموم کوشش کی جائے گی۔ یاد رکھ، اکھ زمانہٕ اوس ییٚلہِ کھوژان ٲسۍ، دپان ٲسۍ، وۄنۍ گوٚژھ نہٕ کھڑا گژھُن کانٛہہ انسان۔ از چھِنہٕ اتھ کھوژان کینٛہہ، از چھِ سینہ تان کے یِوان شرکس دلیل۔ اور أسۍ چھِ آسان تیٖتۍ بے خبر، مےٚ کٔرۍزیو معاف، أسۍ چھِ ونان اتھ تہِ سبحان اللہ، ماشاء اللہ۔ ونان چھا؟ سبحان اللہ، ماشاء اللہ۔ میانیو عزیزو، میانیو شفیقو، أمۍ مُسلمانن ووٚن یُتُے یوت، یہِ رۄب یژھِ، یہِ تُہۍ یژھِو۔ زٕ لفظ لٔبِو تُہۍ حدیثس منٛز، پٔرۍزیو۔ اجعلتنی للہ ندا، وفی روایہ، اجعلتنی للہ عدلا۔ یاد تھٲیِو، ژےٚ بنووتھے بہٕ رۄبس برابر؟ اگر تۄہہِ یہِ فکرِ ترِ، واریاہن مسٲیلن چھُ یہِ حل۔ ژےٚ بنووتھے سا بہٕ رۄبس برابر؟ ژےٚ بنووتھے سا بہٕ رۄبس ند یعنی شریٖک؟ وۄنۍ کری یہِ الفاظ، وۄنۍ کری یہِ جملہٕ معاف رۄب، مگر وۄنۍ قل بل ما شاء اللہ وحدہ۔ وَن یہِ کُنُے زوٚن یژھِ ذاتِ پاکہِ حضرتِ اللہ۔ یہِ کُنُے زوٚن یژھِ ذاتِ پاکہِ حضرتِ اللہ۔ مےٚ ٲس کاہو گرٕ واجنیو منٛز اکٲے گرٕ واجِنۍ انہرِش میانہِ گوٚبرا، ییٚمِس ناو اوس عائشہ صدیقہ رضی اللہ تعالیٰ۔ أمِس ہا پیٚیہِ کُنیت تھاوٕنۍ بیٚنہِ ہٕنٛدِس نیٚچوِس پٮ۪ٹھ، بیٚنہِ ہٕنٛدِس اولادس پٮ۪ٹھ۔ یہِ ٲس 9 ؤرشی، ییٚلہِ یہِ رۄخصتی اندر آیہِ اننہٕ، ییٚلہِ یہِ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد گرٕ ٲس۔ کۄس سا میٲنۍ موج؟ کۄس سا؟ میٲنۍ موج، چٲنۍ موج عائشہ رضی اللہ تعالیٰ عنہا، ییٚمِس متعلق اکھ آیہِ گوٚو نہٕ نٲزِل، زٕ آیہِ گٔے نہٕ نٲزِل، ترٛےٚ آیہِ گٔے نہٕ نٲزِل۔ ییٚلہِ قرآن پران 10 آیات گٔے نٲزِل۔ کٔژ آیات؟ ییٚلہِ پروپیگنڈا کوٚرُکھ، دوٚپُکھ، نعوذ باللہ، ثم نعوذ باللہ، ثم نعوذ باللہ، غلط کوٚر عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ نا تہمت آیہِ لگاونہٕ، سورہ نور ییٚلہِ پران چھُ انسان، دپان، امیُک اثر پیوٚو نہٕ مےٚ یوت، امیُک اثر ووت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اما مےٚ کُن نَے چھِ زیادٕ وٕچھنٕے، مےٚ کُن نَے چھِ زیادٕ توجہی دِوان۔ اَکہِ دۄہ ووٚن مےٚ یورَے، یا رسول اللہ، تۄہہِ چھا مےٚ متعلق بوٗزمُت کینٛہہ؟ اللہ اکبر۔ بوٗزمُت چھُو حظ کینٛہہ؟ اگر تۄہہِ مُشکِل چھُ گژھان میون ییٚتہِ روزُن، تیٚلہِ چھُم اجازت، تیٚلہِ گژھٕ ہا مالنٕے۔ تیٚلہِ گژھٕ ہا ابا بکر صدیق سُنٛدُے گرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، آ، گژھ تامتھ۔ ژےٚ متعلق چھِ دِلہِ مُبارکس منٛز کینٛہہ تام گُزران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، یوٗت گوم گِرا، یوٗت گوم مُشکِل، مےٚ پیوٚو بستر ہیوٚن، بستر۔ بٮ۪مار پیٚیہِ چٲنۍ تہٕ میٲنۍ موج عائشہ رضی اللہ تعالیٰ۔ اما دۄہا بنیو خبرِ عام محمد رسول اللہ صلی اللہ علیہ وسلم۔ کم کم گٔے اتھ معاملس اندر پنُن پان کران پیش؟ حسان بن ثابتس ہیوٗ اکھ سادٕ مسلمان، اکھ مخلص مسلمان، حسان بن ثابتس ہیوٗ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ اللہ اکبر۔ مصطح بن اثاثس ہیوٗ اکھ مخلص مسلمان، یُس پۄپھتُر بوے تہِ اوس۔ کٔمِس؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚمِس پرورش تہِ اوس کران پانے ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یتھ متعلق آیت گٔے پتہٕ نٲزِل۔ ییٚلہِ نہٕ اللہ تعالیٰ ہن یہِ مسلہٕ حل کوٚر، پتہٕ کھیٚیاو قسم ابا بکر صدیقن رضی اللہ تعالیٰ۔ أمِس پۄپھتٕرِس بٲیِس تہِ روٗد نہٕ خیالٕے، أمۍ تہِ ودنٲو عائشہ، أمۍ تہِ ودنٲو محمد رسول اللہ۔ مگر ربن فرموس، "ولا يأتل أولو الفضل منكم والسعة"۔ یہِ چھُ اکوے قرآنِ مجیدس منٛز۔ گٔژھِو پٔرِو سورُے قرآن۔ بہٕ چھُسو ونان، مےٚ شاگردس نِش نِیِو یہِ لیکھِتھ۔ یہِ چھُ اکوے قرآنِ مجیدس منٛز، ییٚمِس قرآنِ مجیدن پانے ووٚن، اکھ چھُکھ ژٕ آسن وول، بیٚیہِ چھُکھ ژٕ صاحبِ فضل۔ آسن وٲلِس تہٕ صاحبِ فضلس پزِ نہٕ یوٗت دِلہِ مُبارک تنگ کرُن۔ کٔرٕن تہٕ کٔر أمی یہِ کمزوری، مگر ژٕ چھُے ہم اکھ صاحبِ وسعت، بیٚیہِ چھُے ہم صاحبِ فضل۔ ژٕ مہ حظ رُکاو أمِس مدد کرُن، ژٕ مہ حظ رُکاو أمِس مدد کرُن کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، 10 آیات کٔرۍ ربن نٲزِل أمۍ سٕنٛدِس صداقتس پٮ۪ٹھ تہٕ أمۍ سٕنٛدِس طہارتس پٮ۪ٹھ تہٕ پٲکی پٮ۪ٹھ۔ أمۍ سٕنٛز پاک دامنی کٔر 10 آیاتن منٛز اللہ تعالیٰ ہن بیان۔ یس ییٖژ عظمت واجِنۍ کہو گرٕ واجنیو منٛز صرف اکھ، ییٚمِس انہرِش آسنُک چھُ شرف، ییٚمِس یہِ شرف چھُ، دپان، میونُے لابِ مُبارک رلیو، میونُے لال رلیو، یُس ٲسہٕ کِنۍ لال وسان، میونُے لال رلیو۔ دُنیا منٛز نیران نیران لابِ مُبارکس سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم آس، ییٚلہِ دروازٕ کِنۍ میون بوے ژاو ٲخری وقتس منٛز قبرِ مسواک کران کران محمد رسول اللہ۔ تۄہہِ آسہِ بوٗزمُت، صحابن منٛز چھُ یِہوٚے یوت گرٕ سُہ، ییٚتہِ ژور پیٖڑِ چھِ صحابی۔ کٔژ پیٖڑِ؟ باقٕے صحابین نِش آسِوٕ تۄہہِ بوٗزمُت زٕ زٕ پیٖڑِ، ترٛےٚ ترٛےٚ پیٖڑِ، مگر یِہوٚے یوت چھُ سُہ گرٕ ییٚتہِ ژور پیٖڑِ چھِ صحابی۔ ییٚتہِ ابو قحافہ یا قحافہ چھُ ونان یِم ابو قحافہ، سُہ چھُ مول، یہِ تہِ صحابی، ییٚتہِ ابا بکر، یہِ تہِ صحابی، ییٚتہِ عبدالرحمان، یہِ تہِ صحابی، ییٚتہِ عبدالرحمان سُنٛد نیٚچوٗ محمد، یہِ تہِ صحابی۔ اللہ اکبر، ژور پیٖڑِ چھِ۔ تۄہہِ چھو پتہ صحابی آسُن چھُ ظٲہرن لۄکُٹ۔ ژےٚ تہٕ مےٚ چھُ باسان یہِ چھُ لۄکُٹ مقام تہٕ لۄکُٹ وقار۔ نہ، یہِ پرٛژھزیو تُہۍ تٔمِس صحابیَس، ییٚمۍ صحابیَن تیوٗت، صحابی بنیو نہٕ پتہٕ کینٛہہ، صاحب ونہوس، صحابی بنیو نہٕ کینٛہہ۔ ناو گوٚو مےٚ وٕنکیٚنس ذہنہٕ منٛز تٔمۍ سُنٛد ڈِلیٖٹ۔ ییٚمۍ پننہِ جایہِ کریاے کوٗشش، ییٚمۍ سفر کوٚر قریباً قریباً ؤری وادن، ؤری وادن کوٚرُن سفر۔ اکھ گوٚو اویس قرنی، سُہ گوٚو الگ۔ بیٛاکھ چھُ ییٚمۍ ؤری وادن سفر کوٚر، پتہٕ ووت مدینہ منورہ، پتہٕ ووت مدینہ۔ دوٚپنکھ، مےٚ ہاے تون کتہِ چھُ تشریف تھٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ کیٛاہ سا دلیل چھِ؟ بہٕ آیاس ملاقات کرنہِ، بہٕ چھُس مسلمان۔ مےٚ آیاو پننہِ جایہِ از خیال بہٕ کرٕ ملاقات با محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، صرف گزریو اکھ ہفتہٕ، اکھ ہفتہٕ برونٛٹھ کوٚر انتقال جناب محمد رسول اللہ صلی اللہ علیہ۔ غالباً چھُ ابن دیلمی، یاد تھٲیزیو، غالباً چھُ ابن دیلمی، یُس مدینہ شریف ووت تہٕ دوٚپنکھ، بہٕ کرٕ ہا ملاقات، صحابی بنہٕ ہا، مگر أمِس آو وننہٕ، یہِ کہِ وُنۍ آیہِ أسۍ دفن کٔرِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ أمِس چھِ ژور پیٖڑِ صحابی۔ یہِ چھِ طمع کران، دپان چھِ، مےٚ تہِ گوٚژھ آسُن پننہِ بطنہِ مبارکہٕ اولاد، پننہِ بطنہِ مبارکہٕ اولاد۔ مگر اللہ تعالیٰ ہس اوس تھاوُن کائناتس اندر یہِ قانون۔ مول آسہِ ابا بکر صدیق رضی اللہ، خاوند آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، اور امتٕچ موج آسہِ عائشہ صدیقہ رضی اللہ تعالیٰ۔ مگر یہِ تھاوناوَن بہٕ بیٚنہِ ہٕنٛدِس اولادس پٮ۪ٹھ کُنیت۔ أمۍ تھوٚو بیٚنہِ ہٕنٛدِس ناوس پٮ۪ٹھ کُنیت اُمِ عبداللہ، مگر پننہِ بطنہِ مبارکہٕ دیُتُس نہٕ اولادٕے ذاتِ پاکہِ حضرت اللہ۔ ییٚمۍ وۄنۍ جہالتس منٛز مۄنٛگمُت چھُ غٲرن، ییٚمۍ دچھ چھِ گنجمٕژ، ییٚمۍ کندوٗرۍ چھِ کٔرمٕژ، ییٚمۍ مِنت چھِ مٔنٛجمٕژ، اگر میلٮ۪م، مےٚ کٔرۍزیو معاف، یہِ چھُ عقیٖدُک مسلہٕ، اوے ووٚنُم کھُلہٕ۔ ییٚمۍ مِنت چھِ مٔنٛجمٕژ، بابا ریٖشِنۍ کاسس زرٕ، بابا ریٖشِنۍ دِمس کتھ، فلٲنۍ جایہِ کرس ہُہ، فستٲنۍ جایہِ کرس یہِ۔ گۄڈٕنیُک وصف چھُے یِمن میانٮ۪ن بندن ہُنٛد، یِم چھِی نہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ آلو لایان۔ یِم ییٚلہِ آلو لایان دۄہلہِ، یِم ییٚلہِ آلو لایان روتلہِ، یِم چھِ آلو لایان ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ییٚمِس جہالتس منٛز گوٚمُت چھُ، ضروٗری چھُنہٕ آسہِ سارنٕے گۄڈَے یہِ شعوٗر۔ بیورُک مُسلمان، 10 ؤرین گوٚمُت غٲرس ناد، 20 ؤرین گوٚمُت غٲرس ناد دِوان۔ أمِس چھُ گوٚمُت جہالت وِزِ تہِ قتلِ ناحق، أمِس چھُ گوٚمُت جہالت وِزِ بدکٲری۔ الا من تاب، سورہ فرقان، الا من تاب۔ پٔتمِس پروگرامس تہِ ونیام ییٚتہِ، از تہِ ونہو۔ یتھ نہٕ پام دِیِو تٔمِس صاحبس، ییٚمِس صاحبس 20 ؤرین غلط گوٚمُت، 10 ؤرین غلط گوٚمُت، یتھ نہٕ ژےٚ خیال آسی اہل الحدیث بننہٕ پتہٕ مےٚ چھِ شاید سرٹیفکیٹ، یتھ نہٕ ژےٚ خیال آسی پننہِ جایہِ بہٕ چھُس شاید اتھ معاملس اندر ٹھیکہٕ در۔ نہ، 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 یتھ نہٕ ژےٚ خیال آسی، ہیٚکہِ 10 ؤرین، 20 ؤرین کمزوری ٲسِتھ۔ اگر 20 ؤرۍ تہِ آو، الا من تاب، امہِ پتہٕ دوٚپُن، بہٕ چھُس پروردگارا امہِ تمام چیٖزٕ نِش توبہٕ کران چانہِ دربار۔ توبہٕ گوٚو الرجوع عن المعصیة الی الطاعة۔ توبہٕ گوٚو، أمۍ کٔر امہِ نافرمٲنی نِش پنُن پان الگ تھلگ پیش، یہِ بنیو فرما بردار در دربارِ حضرت اللہ۔ یہِ آو، أمۍ کوٚر توبہٕ رب العالمین سٕنٛدِ دربار۔ کٲنٛسہِ وَنُن نہٕ مےٚ چھُ یہِ گۄناہ گوٚمُت، کٲنٛسہِ وَنُن نہٕ مےٚ چھُ یِتھ پٲٹھۍ گوٚمُت۔ یہِ چھُنہٕ ضروٗری۔ مولوی صٲبس نِش بایکھ ژٕ، واریاہن چھِ خٲمی۔ نہ، باوُن گژھِ نہٕ، نہ مولوی صٲبس نِشی، نہ مقتدی صٲبس نِشی۔ ژےٚ چھِ رازدار رۄبس سۭتۍ کتھ کرٕنۍ۔ رازدار رۄب چھُ چانہِ تہٕ میانہِ دِلٕچ سٲرٕے حالت زانان۔ تٔمِس چھِ پتہ کٔمِس کم گۄناہ چھِ۔ أمِس رازدار رۄبس لایہِ ژٕ راتھ کیُتھ ہاتھ۔ سبعة يظلهم الله في ظله يوم لا ظل إلا ظله ورجل ذكر الله خاليا ففاضت عيناه۔ یہِ حدیث تھاو تہٕ یاد میانہِ گوٚبرا۔ یِمن ستن منٛز چھُ سُہ تہِ یُس مےٚ ہیوٗ گۄناہ گار۔ ورجل ذكر الله خاليا۔ ییٚمۍ رٲژ ہٕنٛدِس ترٛیٚیمِس حصس اندر کوٚر پنُن یہِ کمزوری ہُنٛد کردار پیش رب العالمین سٕنٛدِ دربار۔ سٲری چھِ شۄنٛگِتھ۔ از ونو 4 بجے رٲژ ووٚتھ، 4:30 ووٚتھ، 5 بجہِ ووٚتھ۔ ورجل ذکر اللہ خالیا، کُنُے زوٚن گوٚو رب العالمین سٕنٛدِ دربار کھڑا۔ اتھ کیازِ چھُ یوٗتاہ شرف؟ اتھ کیازِ چھُ یوٗتاہ شرف؟ کیازِ چھُ شرف؟ کیازِ اتھ منٛز چھُ اخلاص۔ ممکن چھُ وٕنکیٚس ہٮ۪مہٕ بہٕ ودُن یتھ منٛز ہیٚکہِ ریاکٲری ٲسِتھ۔ ممکن چھُ بہٕ باووش وٕنکیٚنس یتھ منٛز ہیٚکہِ ریاکٲری ٲسِتھ، نفر 100 چھُ وٕچھان۔ مگر ییٚلہِ ژٕ 4 بجے رٲژ پننِس کمرس منٛز گژھکھ کھڑا، پتہٕ دپہس، پروردگارا، یہِ چھُ رازدار رۄبس تہٕ مےٚ درمیان معاملہٕ۔ مےٚ چھُ 40، 30، 20، 10 ؤرین گوٚمُت غلط، یِتھ پٲٹھۍ چھُم غلط گوٚمُت، یِتھ پٲٹھۍ چھُم غلط گوٚمُت، مگر از چھُ سی ناد لایان۔ چٲنۍ دٔرٕے اگر ییٚتہِ اورٕ دوبارٕ اتھ غلطی قریب گژھٕ، یِہوٚے گوٚو توبہ۔ اتھ غلطی قریب گژھٕ کینٛہہ۔ فرماوان چھُس محمد رسول اللہ۔ کیٛاہ چھُس فرماوان؟ فرماوان چھُس، الا من تاب۔ أمۍ کوٚر توبہ، پتہٕ دیُتُن ناد پننِس رۄبس، ذکر اللہ خالیا ففاضت عینا، کُنُے زوٚن ترٛووُن، مختصر کرٕ بہٕ، کُنُے زوٚن ترٛووُن اوٚش پننیو أچھو، ففاضت عینا، کُنسٕے زٔنِس وٕچھِس أچھ ددراے۔ دوٚپنس عرشہِ والہِ، پگاہ کُس بُتھ دِم ییٚمہِ ساتہٕ اولین و آخرین آسن جمع، ییٚمہِ ساتہٕ جمع آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ تٔمۍ سٕنٛدۍ یِم یار، ییٚمہِ ساتہٕ جمع آسہِ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ عرشہِ والہِ، بہٕ گژھٕ نہٕ تتھ مجلس منٛز رسوا گژھُن۔ بہٕ چھُس وٕنکیٚنس تنہٲیی منٛز اتھٕ کھڑا کران تہٕ دپان چھُس، میانٮ۪ن وُنیُک تام گٔمتٮ۪ن گۄنہن کر۔ اکھ چھُس دپان، رۄب، اکھ دِمے عرشہِ کِس سایس منٛز جاے، بیٚیہِ الا من تاب وآمن، ایمان اوٚنُتھ، دوٚپُتھ، أزکہِ بعد کرٕ نہٕ غلط، وآمن وعمل عملا صالحا۔ توبہٕ کرنہٕ پتہٕ، وعدٕ کرنہٕ پتہٕ کوٚرُتھ وعدٕ، بہٕ کرٕ نہٕ وۄنۍ عملِ صالح بغٲر بیٚیہِ کانٛہہ کٲم۔ وۄنۍ کٔرٕتھ عملِ صالحُک تہِ وعدٕ۔ وۄنۍ کیٛاہ کَرِ رۄب؟ فأولئك يبدل الله سيئاتهم حسنات۔ دٔچھِنۍ پٲرۍ کہِ مُسلمانہ، بیورٕ کہِ مُسلمانہ، رۄب چھُے دپان، یہِ توبہٕ کوٚرُے مےٚ تمہِ انداز قبوٗل۔ یِم 40 ؤرین چھِ گۄناہ گٔمٕتۍ، یِم 50 ؤرین چھِ گۄناہ گٔمٕتۍ، یِم 20 ؤرین چھِ گۄناہ گٔمٕتۍ، یِم 10 ؤرین چھِ گۄناہ گٔمٕتۍ۔ وۄنۍ وَنہٕ ہا تہٕ مُشکِل ما گژھِ؟ یۄس 20 ؤرین بدکٲری چھَتھ کٔرمٕژ، یۄس 20 ؤرین نافرمٲنی چھَس کٔرمٕژ، معصیت چھَتھ کٔرمٕژ، بہٕ چھُسے وَنان، رۄب، فأولئك يبدل الله سيئاتهم حسنات۔ یِم سٲری سیئات بدلایہِ نیکین اندر ذاتِ پاکہِ حضرت اللہ۔ یہِ شرک کری معاف، یہِ گۄناہ کری معاف، یہِ بد اخلٲقی کری معاف ذاتِ پاکہِ حضرت اللہ۔ وكان الله غفورا رحيما۔ یہِ اوس مےٚ موضوع تہٕ مگر وقت مۄکلیو۔ یعنی توبہٕ کرنہٕ پتہٕ ییٚلہِ عملِ صالح کرو، یہِ عملِ صالح کِتھ پٲٹھۍ چھِ کرٕنۍ؟ میانیو عزیزو، میانیو شفیقو، عملِ صالح گٔے نہٕ یۄس ونٛدس آسہِ تہٕ رٮ۪تہٕ کالہِ آسہِ چھُٹی۔ عملِ صالح گٔے نہٕ یہِ کینٛہہ۔ اگر تۄہہِ کانٛہہ پرٛژھِ عمل کتھ چھِ ونان، میٲنۍ گوٚبرۍ تھاوان یاد، أتھۍ سۭتۍ کرو پتہٕ اختتام۔ تۄہہِ ما گوٚو ژیر؟ مۄختصر کرٕ بہٕ۔ عمل چھِ ونان to do anything continuously۔ یہِ تھٲیِو تُہۍ یاد۔ To do anything continuously۔ عمل چھِ ونان شرعی اصطلاحس منٛز تتھ کامہِ یۄس کٲم لگاتار آسہِ، یۄس کٲم نہٕ ونٛدس یی کرنہٕ، رٮ۪تہٕ کالہِ چھُٹی۔ آز پرو باجماعت نماز حمام موٗجوٗب، رٮ۪تہٕ کالہِ پرِ نہٕ بانگ تہِ کانٛہہ۔ اتھ ہٮ۪کو نہٕ ؤنِتھ عمل، اتھ ہٮ۪کو نہٕ عمل ؤنِتھ۔ عمل گٔے یۄس کٲم یی کنٹینیوسلی کرنہٕ۔ واعبد ربك حتى يأتيك اليقين۔ أسۍ چھِنا ونان، لقد كان لكم في رسول الله أسوة، چھِنا ونان؟ تیٚلہِ سا میٲنۍ گوٚبرۍ یِم پران چھِ سیرت، تۄہہِ چھُو پوٚرمُت، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ۔ ییٚتہِ چھِ خطیٖب، بہٕ چھُس طالبِ علم۔ رسول اللہ صلی اللہ علیہ وسلمن ییٚتہِ پٮ۪ٹھ نماز گٔے فرض، ییٚتہِ پٮ۪ٹھ نماز گٔے، پیغمبر صلی اللہ علیہ وسلمن نِش کٔژ دۄہ چھِ ثٲبت، تِمو چھِنہٕ مسجد منٛز نماز پٔرمٕژ کینٛہہ۔ راوی چھُ کران بیان، ترٛےٚ دۄہ چھِ ثٲبت۔ کٔژ دۄہ؟ برٛٮ۪سوار پیٚیہِ بٮ۪مار محمد رسول اللہ صلی اللہ علیہ وسلم۔ برٛٮ۪سوار پیٚیہِ بٮ۪مار نبی اکرم صلی اللہ علیہ وسلم۔ برٛٮ۪سوار آیہِ تِم شام نماز پرنہِ، جبیٖنِ مُقدسس ٲس دٔج گٔنٛڈِتھ۔ کیٛاہ ٲس گٔنٛڈِتھ؟ پیغمبر صلی اللہ علیہ وسلمس اوس سرِ مبارکس تکلیف، بیٚیہِ اوس بُخار۔ شام پرنٲو أتھۍ حالتس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ سرِ مبارکس ٲس کیٛاہ گٔنٛڈِتھ؟ دٔج۔ از تہِ چھُ ییٚلہِ کلہٕ دود آسہِ کیٛاہ گنٛڈان؟ یِہوٚے ادا ٲس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر صحابہ صٲبن نِش اوس ثٲبت، تِم ٲسۍ مسجد منٛز گژھان برونٛٹھٕے حٲضِر۔ پتہٕ اوس گژھان بلال آلوس، پتہٕ اوس یِوان نماز پرناونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توٚتام ٲسۍ تِم صفن منٛز بیٚہوان، مگر صفن منٛز ٲسۍ نہٕ تھوٚد وۄتھان کینٛہہ، یوٚتام نہٕ امام، یعنی امام اعظم یی ہے صلی اللہ علیہ وسلم۔ از تہِ چھُ یہِ سنت، امامس برونٛٹھ گژھِ نہٕ تھوٚد وۄتھُن۔ ییٚتہِ چھُنہٕ وُنہِ ادبٕے اَسہِ فِکرِ توٚرمُت۔ أسۍ چھِ 2 منٹ برونٛٹھٕے امامس برونٛٹھٕے گژھان کھڑا، ؤتھِو حظ، کٔرِو حظ صف، کٔرِو حظ صف، کٔرِو حظ صف۔ امام چھُنہٕ نوٚن آسان، امامس برونٛہہ چھِنہٕ صفہٕ بناوٕنۍ۔ یِم چھِ صفن منٛز کھڑا، ٹایم ووت یِتھ پٲٹھۍ خۄفتن وٕنکیٚس ووت۔ یِم گٔے آلوس محمد رسول اللہ صلی اللہ علیہ وسلمس۔ پیغمبر صلی اللہ علیہ وسلم ہو تُج ذاتِ اقدس تھوٚد، مگر راوی کرن بیان، غشی گٔے طٲری، بے ہوش گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ اوس صحابہ صٲب، یِم ما ٲسۍ سٲنۍ پٲٹھۍ عجلت پسند، یِم پرٛارے۔ أڑِس گنٹس پرٛارے یا 15 منٹن پرٛارے یا بیٚیہِ آو بلال آلوس۔ قوم حظ چھُ پرٛاران، نماز پرنٲیِو حظ یا رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم ہیٚکہِ نہٕ تھوٚد ؤتھِتھ۔ کٔژ موقعہٕ گٔے؟ زٕ۔ امہِ تل کیٛاہ توٚر سمجھ؟ اگر کُنہِ ساتہٕ گژھِ تہِ امامس منٹ کھنڈ ژیر، وۄٹہٕ گژھن نہٕ تُلنہِ، وۄٹہٕ گژھن نہٕ تُلنہِ کینٛہہ۔ گٔے زٕ موقعہٕ، ترٛیٚیِمہِ لٹہِ تہِ آیہِ آلوس، مگر رسول اللہ صلی اللہ علیہ وسلم ہیٚچھ نہٕ کھڑا پنٕنۍ ذاتِ مبارک پیش کٔرِتھ۔ وۄنۍ فرموو پیغمبر صلی اللہ علیہ وسلمو، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ نماز پرنٲیِتھ کینٛہہ، وۄنۍ ؤنِو میانہِ بدل ابا بکر صدیقس رضی اللہ تعالیٰ عنہ۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ لٲج نماز پرناوٕنۍ خۄفتن نمازِ پٮ۪ٹھ۔ برٛٮ۪سوار کتہِ پٮ۪ٹھ؟ خۄفتن نمازِ پٮ۪ٹھ۔ جمعہ، بٹوار تہٕ آتھوار۔ آتھوارِ دۄہ چھِ پرناوان ظہر ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ کیٛاہ چھِ پرناوان؟ آتھوارِ دۄہ چھِ پرناوان ظہر ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ رسول اللہ صلی اللہ علیہ وسلمس باسیو جسمِ مبارکس گٔے ہنا تکلیفس منٛز تخفیف، تکلیف ہیوٚتُن کم۔ دۄن صحابین ہیوٚت سہارا محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام بخاریَن چھُ ووٚنمُت، أکِس صحابیَس تھووُکھ دٔچھُن دستِ مبارک پھیٚکِس پٮ۪ٹھ، بیٚیِس صحابیَس تھووُکھ کھووُر دستِ مبارک۔ اَکہِ اَندٕ اوس حضرت علی رضی اللہ تعالیٰ عنہ۔ راوی چھُ کران بیان، دوٚیمہِ طرفہٕ اوس غالباً حضرت عبداللہ ابن عباس، غالباً۔ یِم چھِ امانت دار، یِمو کوٚر امانت دٲری، یِمو ووٚن، بہٕ چھُس نہٕ کنفرم کینٛہہ۔ غالباً اوس عبداللہ ابن عباس۔ مگر راوی چھُ کران بیان، یُتھ اوس تکلیفس منٛز تخفیف گوٚمُت، پائے مبارک چھُنہٕ ہٮ۪کان تھوٚد تُلِتھ کینٛہہ محمد رسول اللہ۔ مٲنۍ تو ژٕ تہٕ بہٕ اگر پکو، ییٚلہِ گرِ پٮ۪ٹھ أسۍ پکو مسجد تام، یہِ کھۄر پکہِ برابر زٔمیٖنس سۭتۍ، یِہوٚے نشان توٚر حجرے مبارک پٮ۪ٹھ برابر مسجد نبویس تام۔ پائے مبارک چھُ پکان کتھ سۭتۍ؟ اللہ۔ کائناتس منٛز چھِ اکھ نماز، یتھ نمازِ دۄیو امامو چھِ کٔرمٕژ امامت۔ کٔژو امامو؟ ییٚلہِ ابا بکر صدیقن ژیوٗن، تشریف اوٚن امام اعظم محمد رسول اللہ۔ کتہِ گژھِ ہے جرأت؟ بہٕ روزٕ مصلح جایہِ۔ پتھ کُن ہیوٚک پکُن ابا بکر، اشارٕ کوٚرہس، نا گوٚبُر میون، نا یار میون۔ از چھَنہٕ سکت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم پرن تکبیرات تتھ آوازِ منٛز کہِ پٔتۍ کِنۍ بوزن میٲنۍ تکبیرات۔ وۄنۍ روز ژٕ لرے، ژےٚ لرِ پرِ نماز حضرت محمد رسول اللہ۔ یورٕ چھُ پرناوان نماز محمد رسول اللہ صلی اللہ علیہ وسلم، یورٕ چھُ آواز دِوان زورٕ کُس؟ ابا بکر۔ یہِ ٲس آتھوار پیشن نماز۔ وۄنۍ گٔے آتھوار دِگر نماز تہِ، شام نماز تہِ، خۄفتن نماز تہِ، تہٕ ژٔنٛدٕروار کوٚر انتقال جناب محمد رسول اللہ۔ صرف چھِ میلان تاریخس منٛز ترٛےٚ دۄہ، ییٚلہِ نہٕ جسمِ مبارکس سکت گٔے، جمعہ، بٹوار تہٕ آتھوار۔ کوٚت گژھنس؟ أسۍ ہٮ۪مو پننِس پانس سام۔ توبہٕ کرنہٕ پتہٕ عملِ صالح۔ توبہٕ گژھِ تٔمۍ سُنٛدُے قبوٗل یُس نہٕ امہِ پتہٕ عملہِ منٛز کرِ کوتٲہی۔ أسۍ کر چھِ کران پتہٕ عمل؟ وٕنکیٚس ووٚد اَسہِ، بہٕ تہِ وَدٕ، تُہۍ تہِ ؤدِو۔ وۄنۍ ییٚلہِ صُبحس وٕچھو پتہٕ حالت، أسۍ کتہِ چھِ پتہٕ نٮ۪ماز پران؟ أسۍ کتہِ چھِ پتہٕ تلاوت کران؟ أسۍ کتہِ چھِ پتہٕ ذِکر کران؟ أسۍ کتہِ چھِ پتہٕ درسس یِوان کنٹِنیو؟ أسۍ کتہِ چھِ پتہٕ پننہِ مسجد کران آباد؟ أسۍ کتہِ چھِ پتہٕ پنٕنۍ جماعت کران آباد؟ ہفتہٕ وار کرہو اجتماع، درسِ قرآنس بیٚہمہو شامن، درسِ حدیثس بیٚہمہو صُبحن۔ اما شام ٹُو خۄفتن کیٛاہ ضروٗرت چھِ مےٚ سڑکہِ پھیرنس؟ پنٕنۍ مسجد کرہن بہٕ آباد۔ تِمن پرٛانٮ۪ن مُبارک، تِمن پرٛانٮ۪ن مُبارک، تِمن پرٛانٮ۪ن مُبارک۔ یِم کم از کم، کم از کم کٔمِس تام مولوی صٲبس نِش ٲسۍ گٔمٕتۍ بوزان، تِم ٲسۍ فجرٕ پٮ۪ٹھ آفتاب کھسنس تام بیٚہوان۔ کتہِ حض؟ کتہِ حض؟ یُس فجرٕ پٮ۪ٹھ آفتاب کھسنس تام بیٚہہِ تٔتھۍ جایہِ ییٚتھس فجر پوٚرُن، پتہٕ کھوٚت آفتاب۔ آفتاب کھسنہٕ پتہٕ 10 منٹ، 15 منٹ گٔژھِتھ پجن زٕ رکٲژ۔ کٔژ رکٲژ؟ زٕ رکٲژ۔ اکہِ حجُک ثواب، اکہِ عمرہُک ثواب۔ اکہِ حجُک ثواب۔ أسۍ کیٛاہ دعویٰ کرو؟ وُنہِ چھِ سلام آسان پھِرنٕے، سٲنۍ وۄٹھ چھِ نٮ۪بر۔ أسۍ کیٛاہ دعویٰ کرو؟ أسۍ کیٛاہ دعویٰ کرو؟ أسۍ چھِنہٕ ونٛدس تہِ شامن درسِ قرآنس مسجد منٛز بیٚہنہٕ خٲطرٕ۔ اَسہِ ما گھمنڈ؟ اَسہِ ما تکبر؟ أسۍ کیٛاہ دعویٰ کرو؟ سلام پھِرنہٕ پتہٕ چھُنہٕ 33 لٹہِ سبحان اللہ پرنس تہِ توفیق۔ کیٛاہ دعویٰ کرو أسۍ؟ مسجد اگر اَسہِ بنٲو، درسگاہ اگر اَسہِ بنٲو، کم از کم گژھِ نا سٲنۍ نوجوان آسٕنۍ رطب اللسان۔ صبحٕکۍ تہٕ شامٕکۍ کلمات گژھِ نا آسٕنۍ سانٮ۪ن مسجدن منٛز، گژھِ نا آسٕنۍ؟ چھا؟ کتہِ چھِ أسۍ پران؟ کتہِ چھِ أسۍ پران؟ مےٚ گٔژھۍ تو ناراض۔ اَسہِ نَے موبایلٕے ترٛاوان۔ سلام چھُ پھِرنٕے آسان، گۄڈٕ چھِ أسۍ موبایلس وٕچھان سٹیٹس کیٛاہ چھُ۔ یہِ ما کٔرِکھ أسۍ أکِس سونٛچی سمجھی چالہِ منٛز گرفتار؟ یِمن گژھِ نہٕ سلام پھِرنہٕ پتہٕ آیت الکرسی تہِ پرنُک توفیق میلُن۔ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ فاطمہ، یہِ گٔے کوٗر محمد رسول اللہ۔ ژورو کوریو منٛز کۭژ کٹ؟ یۄس 6 رٮ۪تن زِندٕ روٗز۔ ابا بکر صدیق چھُ فرماوان رضی اللہ تعالیٰ، فرماوان أمۍ سٕنٛز چال تہٕ ڈال ٲس تِژھ، 6 رٮ۪تن منٛز ییٚلہِ تہِ پکان ٲس یہِ، اَسہِ اوس یاد پٮ۪وان محمد رسول اللہ۔ أمۍ سُنٛد پکنُک سٹایل اوس تیُتھُے یُتھ پکان اوس محمد رسول اللہ۔ یِہوٚے چھِ گرِ گرٛٹِنۍ پھِران، گرٛٹِنۍ پھِران۔ أمِس گٔے اَتھن کھٔتۍ ہَٹھ، پونہٕ گٔے۔ أمۍ تُل پنُن خاندار سۭتۍ حضرت علی رضی اللہ۔ دوٚپنَس، محمد رسول اللہ صلی اللہ علیہ وسلم ژٔج سختی، مُسلمانن ژٔج سختی، فتح دِژ رۄبن۔ وَلہٕ وۄنۍ ژھانٛڈٕ بہٕ غلام پننِس ابا جان محمد رسول اللہ۔ دَپَس، وۄنۍ حض چھَس بہٕ گرٛٹِنۍ پھِران پھِران حض چھَم اَتھن پونہٕ گٔمژٕ یا رسول اللہ۔ وۄنۍ دیٖتو مےٚ خٲدِمہ کانٛہہ سۭتۍ۔ گٔے۔ اَتہِ ٲسۍ نہٕ پیغمبر صلی اللہ علیہ وسلم کینٛہہ۔ عائشہ فرماوان، ییٚلہِ شامن آے محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ کوٚر عرض، خانہٕ موج ٲس آمٕژ۔ اللہ اکبر۔ خانہٕ موج فاطمہ رضی اللہ تعالیٰ۔ وۄنۍ نیوٗ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ سا دٔلیٖل گوٚبُر میون؟ یا رسول اللہ صلی اللہ علیہ وسلم، اَتھن حض گٔے پونہٕ، ہَٹھ حض کھٔتۍ۔ نہ حض، وۄنۍ تۄہہِ اللہ تعالیٰ ہن فتح دِژوٕ، وۄنۍ دِیِو مےٚ خٲدِم۔ فرموس، بہٕ دِمے ژےٚ خٲدِم سۭتۍ۔ گوٚبُر میون، شۄنٛگنہٕ وِزِ ٲسۍ زِ پران سبحان اللہ 33 لٹہِ، الحمدللہ 33 لٹہِ، اللہ اکبر 33 لٹہِ، جسمُک طاقت کرِ عطا پروردگار۔ نۄشو کوریو تُہۍ تہِ تھٲیِو یاد، یِمن نۄشن کورٮ۪ن وٲروِس منٛز چھِ زیادٕ کٲم۔ فرمووُکھ، ییٚمِس جسمٲنی کمزوری، یہِ کٔرِن تسبیح فاطمہ ورد، یہِ پٔرِن شۄنٛگنہٕ برونٛٹھ سبحان اللہ، الحمدللہ، اللہ اکبر۔ سبحان اللہ پٔرِن 33 لٹہِ، الحمدللہ پٔرِن 33 لٹہِ، اللہ اکبر پٔرِن 34 لٹہِ، جسمٕچ تھکاوٹ کرٮ۪س دوٗر پروردگار۔ ہتے متہ لاگ تعویذ میٲنۍ کورِ، ہتے متے تھاو تہٕ پنداو پننِس پانس میٲنۍ کورِ، اپناو یُس نسخہٕ دیُتُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو گوٚبرو، توبہٕ کوٚر اسہِ، وعدٕ کوٚر، أسۍ کرو اعمال صالحات، پننہِ مسجد کٔرِہُکھ آباد۔ اجتماع چھُ کامیاب تیٚلہِ۔ أنِو تکبیر تحریمہ وِزِ 10 منٹ گُزٲرِو سلام پھِرنہٕ پتہٕ، 15 منٹ گُزٲرِو سلام پھِرنہٕ پتہٕ، کم از کم پٔرِو صُبحن تہٕ شامن 10 10 لٹہِ درود ابراہیم، 10 10 لٹہِ پٔرِو کم از کم پرٛٮ۪تھ نمازِ پتہٕ۔ اگر دۄہس چھو کٲمٕے آسان، سبحان اللہ، الحمدللہ، اللہ اکبر، یی چھُ مراد یِمن اجتماعاتن ہُنٛد۔ ییٚتہِ چھنہٕ مخالفت کٲنٛسہِ۔ رب العالمین دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ یِم سفید ریش، مےٚ تہِ وۄنۍ سفید گوٚمُت، تۄہہِ تہِ سفید گوٚمُت۔ عرشہِ والہِ، چٲنۍ دٔرٕے نے اسہِ، چٲنی پژھ تہٕ وۄمید۔ ژٕ چھُکھ سفید ریشلن ہُنٛد حیا کرن وول۔ از چھِ ییٚتہِ واریاہ بیٚنہِ پٲٹھۍ یِم بُجرس کُن چھِ وٲتمٕتۍ۔ عرشہِ والہِ، اَسہِ چھِ خطا گٔمٕتۍ چٲنۍ دٔرٕے، اَسہِ چھِ اَتٕرۍ گٔمٕتۍ چٲنۍ دٔرٕے، اَسہِ چھِ غلط گوٚمُت چٲنۍ دٔرٕے۔ مگر از چھِ أسۍ پژھِ تہٕ وۄمید سان آمٕتۍ۔ از نیرہوے نہٕ أسۍ چانہِ رحمت بغٲر کینٛہہ، چانہِ مغفرت بغٲر کینٛہہ۔ از کٔرزِ سانٮ۪ن تمام عطرن کٔرزِ از ستر پوشی، تمام عیبن کٔرزِ پردٕ پوشی، تمام گۄنہن کٔرزِ از مغفرت۔ از چھِ أسۍ بیمار آمٕتۍ، از کٔرزِ بیمارن شفایہِ کاملہ، شفایہِ عاجلہ۔ مےٚ چھِ ذمہٕ دار سۭتۍ، یِمن تہِ چھے روزان پژھ تہٕ وۄمید ییٚتی آمیٖن کرنہٕ۔ یِم تہِ چھِ میٲنۍ پٲٹھۍ کورِ مٲلۍ، یِم سامعیٖن تہِ چھِ میٲنۍ پٲٹھۍ کورِ مٲلۍ۔ از کٔرزِ سانٮ۪ن کورٮ۪ن پردٕ پوشی، سانٮ۪ن گوٚبرن پردٕ پوشی۔ از ؤلزِ سانٮ۪ن کورٮ۪ن حیہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس۔ مسجد چھِ ضروٗرت، کمِچ چھےٚ ضروٗرت؟ حمامٕچ۔ یہِ ٲسۍ ونان برونٛٹھ، یتھ مسجد منٛز حمام چھُ، تتہِ چھِ نمازین ہُنٛد تعداد ہُران۔